إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ کرو أسۍ سٹارٹ الاصول الثلاثہ، یا ثلاثۃ الاصول تہِ چھِ اتھ ونان، وأدلتها، یِم دیٖنٕکۍ ترٛےٚ بُنیٲدی اصوٗل بیٚیہِ تَمِکۍ دلائل۔ وأدلتها، تَمِکۍ دلائل کیٛاہ چھِ تِمن کتاب و سنت منٛز تِمن دلائل، کم چھِ دیٖنٕکۍ ترٛےٚ اصوٗل؟ ٹھیٖک چھِ حظ؟ یُس تۄہہِ یہِ کِتاب چھُ برونٛہہ کنہِ، اتھ منٛز چھِنہٕ دیٖنٕکۍ ترٛےٚ اصوٗلٕے ییٚتہِ بیان آمٕتۍ کرنہٕ۔ اتھ چھِ آمٕتۍ کینٛہہ چیٖز تہِ ایکسٹرا بیان کرنہٕ، ییٚمہِ کِنۍ ییٚلہِ اکھ قاری اکھ کِتاب پران چھُ، سُہ چھُ دپان، اگرے ترٛےٚ اصوٗل چھِ پرٕنۍ، اتھ کیٛاہ گۄڈٕ یی لیٖکھِتھ یوٗتاہ؟ اتھ چھِ أمۍ مؤلفن کینٛہہ تمہیٖدی کتھ تہِ لیچھمٕژ، یِم أکِس مُسلمانس زاننہِ چھِ واریاہ ضروٗری۔ تِم چھِ زاننہِ واریاہ۔ یُس یہِ اصول الثلاثہ بُک چھُ، تُہۍ وٕچھِو اتھ منٛز، تۄہہِ آسہِ گۄڈٕنیتھٕے اتھ منٛز کینٛہہ چیٖز یِم تۄہہِ زانٕنۍ چھِ، یِم اَمِکۍ خاص، مطلب، خٲصیت چھِ اَمہِ کِتابہِ ہٕنٛدۍ۔ اَمہِ کِتابہِ ہٕنٛدۍ کینٛہہ خاص خٲصیت، أسۍ وَنو کِتابہِ ہٕنٛدۍ فیٖچٲرٕس۔ کِتابہِ ہٕنٛدۍ فیٖچٲرٕس وَننہٕ برونٛہہ چھُ مےٚ باسان مُنٲسِب چھُ کہِ أسۍ وَنو کہِ کِتابہِ ہُنٛد مؤلف کُس چھُ؟ کُس چھُ کِتابہِ ہُنٛد مؤلف؟ بَڑِ پَہَن ؤنِو۔ شیخ الاسلام المجدد محمد ابن عبد الوہاب رحمۃ اللہ علیہ۔ محمد بن عبد الوہاب رحمۃ اللہ علیہ، أمۍ سٕنٛز سنہِ پیدایش کیٛاہ چھِ؟ یِم کر چھِ زامٕتۍ؟ زامٕتۍ کر چھِ یِم؟ 1115 ہجری منٛز، یعنی 12مہِ صدی ہجری منٛز ٲسۍ یِم عالمِ دیٖن۔ یِہُنٛد وفات سپدیومُت 1206 ہجری منٛز۔ کر سپدیومُت وفات؟ 1200۔ یہِ تاریٖخ زانُن چھُ واریاہ ضروٗری کہِ کِتاب کَتھ دورَس منٛز چھِ آمٕژ لیکھنہٕ۔ یہِ کِتاب چھِ أمۍ طالبہِ علمَنٕے خٲطرٕ لیٖچھمٕژ۔ عموٗمی بُنیٲدی یِم مُسلمان پننہِ اسلام نِش بے خبر چھِ، تِمن اوپ ژوپ کرنہٕ خٲطرٕ، تاکہِ یِمن ترِ اسلام چہِ بُنیٲدی کتھ ترن یِمن فکرِ، تِمو خٲطرٕ چھِ یِم کِتابہٕ تِمو لیچھمٕژ، یِم رسائل لۄکٕٹۍ لۄکٕٹۍ۔ اگر تۄہہِ کانٛہہ تہِ ونہِ نا، یہِ اصول الثلاثہ چھِ کیٛاہ؟ اصول الثلاثہ، یِم چھِ ساروٕے کھۄتہٕ اہم تریٖن اصوٗل انسان سٕنٛزِ زندگی منٛز، یِمن پٮ۪ٹھ أمِس عمل پزِ کرٕنۍ، تاکہِ یہِ گژھِ کامیاب پگاہ۔ اَسہِ چھِ آسان، أسۍ چھِ سٲری لگ بگ سکوٗل، أڑۍ چھِ گژھان، أڑۍ چھِ پَران تہٕ أڑۍ چھِ پَرناوان۔ چھِنہ سٲری سکوٗل گژھان؟ تۄہہِ چھُ سارنٕے پَتہ کہِ اَسہِ چھِ کِتابہِ منٛز آسان واریاہ لیسن۔ مگر ییٚمہِ ساتہٕ تۄہہِ فاینل ایگزام چھُو آسان، تَتھ منٛز تۄہہِ ٹیٖچر وَنان، یِم پانٛژھ لیسن آسَن تۄہہِ فاینل ایگزامَس، یِموٕے منٛز یی پرٛژھنہٕ۔ سٲرٕے کِتاب چھَنہٕ تۄہہِ پَرٕنۍ۔ یِتھَے پٲٹھۍ چھِ اللہ تعالیٰ ہَن ییٚلہِ اَسہِ دیٖنِ اسلام اَمیُک سیلبس دیُت نا، پَتہٕ ووٚنُن، اَمہِ منٛز ہسا آسنو کینٛہہ مین ٹاپِک، یِم آسنو پَگاہ قبرِ منٛز، یِمَن مُتعلق یِیو پرٛژھنہٕ۔ گۄڈٕنیُک ٹاپِک، گۄڈٕنیُک سوال آسہِ، سُہ آسیو، من ربک؟ کیٛاہ آسیو؟ دوٚیِم آسہِ، ما دینک؟ ترٛیٚیِم آسہِ، من نبیک؟ گۄڈٕنیُک کیٛاہ آسہِ؟ دوٚیِم؟ ترٛیٚیِم؟ من نبیک آسہِ ترٛیٚیِم۔ گۄڈٕنیتھ آسہِ پننِس رۄبَس مُتعلق سوال، سوال نمبر 1۔ دوٚیِم آسہِ تَتھ دیٖنَس مُتعلق سوال، یَتھ دیٖنَس پٮ۪ٹھ ژٕ چھُکھ۔ ترٛیٚیِم آسہِ چٲنِس، یُس ژےٚ یہِ دیٖن ہٮ۪تھ ٲے، تٔمِس نبیَس مُتعلق سوال صلی اللہ علیہ وسلم۔ یِمَے گٔے ثلاثۃ الاصول، گٔے یِہوٚے۔ یِمَے گٔے ترٛےٚ تِم سوال یِم پگاہ ایگزامَس یِن۔ یِمنٕے مُتعلق چھِ اصلی یہِ کِتاب۔ کمن مُتعلق؟ کمن؟ شاباش۔ ییٚلہِ ژٕ یِم ترٛےٚ اصوٗل ہیٚچھکھ، پتہٕ کرکھ اتھ پٮ۪ٹھ عمل، پتہٕ دِکھ اتھ کُن دعوت۔ گۄڈٕنِچ کٲم، گۄڈٕنیتھ کیٛاہ چھِ؟ ہیٚچھُن۔ کمن ہُنٛد؟ بالادلہ۔ ییٚلہِ ژٕ یہِ ہیٚچھکھ، اذا تعلمت، انک اذا تعلمت الاصول الثلاثہ، ییٚلہِ ژٕ یِم ترٛےٚ اصوٗل ہیٚچھکھ، تعلمت، ییٚلہِ ژٕ ہیٚچھکھ، ثم عملت بها، پتہٕ کرکھ اتھ پٮ۪ٹھ عمل، تَمہِ پتہٕ ثم دعوت الیہا، پتہٕ دِکھ اوکُن دعوت، ثم صبرت علی العلم والعمل والدعوہ۔ یُس ژےٚ علم چھُے حٲصِل، اتھ پٮ۪ٹھ چھے ڈٲڈ کرٕنۍ۔ پتہٕ یُس ژٕ عمل کرکھ، اتھ پٮ۪ٹھ تہِ چھے ڈٲڈ کرٕنۍ۔ پتہٕ یُس ژٕ دعوت دِکھ، اتھ پٮ۪ٹھ تہِ چھے ڈٲڈ کرٕنۍ۔ صبر، صبر گوٚو کیٛاہ کرٕنۍ؟ ڈٲڈ کرٕنۍ، أتھۍ پٮ۪ٹھ روزُن، ڈلُن نہٕ۔ صبرَس چھِ پَتہٕ باقی انواع تہِ، یوٗنُس صٲبَن آسہِ تۄہہِ ووٚنمُت صبرَس کٔژ پہلو چھِ۔ فی الحال، أجبت بإذن الله عن أسئلة القبر۔ اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ دِکھ ژٕ تیٚلہِ قبرِ ہٕنٛدٮ۪ن سوالن جواب۔ گۄڈٕنیُک کَتھ، گۄڈٕنیُک چیٖز، إذا تعلمت، گۄڈٕنیُک کیٛاہ چھِ؟ گۄڈٕنیتھ چھُ علم۔ کٔرِو انڈرلاین، گۄڈٕنیُک کیٛاہ چھُ؟ لیکھِو علم۔ چھا؟ تُہۍ وٕچھِو، مؤلفن چھِنہ کِتاب کٔرمٕژ شروٗع، تُہۍ وٕچھِو ٹیکسٹ وٕچھِو تُہۍ۔ پتہٕ کیٛاہ چھِ؟ سُہ علم کَمیُک چھُ ژےٚ حٲصِل کَرُن؟ معرفة الله ومعرفة نبيه ومعرفة دين الإسلام۔ گوٚو، یِمنٕے ترٛٮ۪ن چیٖزن ہُنٛد کیٛازِ چھُ اَسہِ علم حٲصِل کَرُن؟ کیٛازِ یِم چھِ ترٛےٚ چیٖز یِمن مُتعلق قبرِ منٛز پرٛژھنہٕ۔ یہِ چھُ پتہ، کوسچن پیپر چھُ سیٹ کٔرِتھ۔ ژےٚ چھا یہِ تہِ ووٚنمُت کہِ کوسچن پیپر کیٛاہ آسی؟ توتہِ چھَنہٕ اِنسان کوسچن پیپر خٲطرٕ تیٲری کران۔ کوتاہ سہل ایگزام چھُ نَتہٕ، بظٲہِر چھُ یہِ سہل ایگزام، مگر اَتھ ایگزامَس خٲطرٕ یِم ژور چیٖز چھِنہ، گۄڈٕنٮ۪تھ چھِ ژےٚ کیٛاہ ہیٚچھِنۍ؟ گۄڈٕ چھِنہ یِم سٲری زانٕنۍ، یِم ترٛےٚ، من ربك، رۄب کیٛاہ گوٚو، تٔمۍ سٕنٛدۍ کیٛاہ حقوٗق چھِ اَسہِ پٮ۪ٹھ، چھِنہ؟ اَسہِ کیٛاہ حقوٗق چھِ تٔمۍ سٕنٛدۍ تہِ، یِم حقوٗق چھِ زانٕنۍ۔ رۄب کیٛاہ گوٚو، تٔمِس پٮ۪ٹھ ایٖمان کیٛاہ گوٚو، کِتھ پٲٹھۍ چھُ ایٖمان اَنُن، ٹھیٖک چھا؟ یِتھَے پٲٹھۍ دیٖن یُس تٔمۍ سوٗز، یَتھ پٮ۪ٹھ اَسہِ زِندگی بسر چھِ کَرٕنۍ، یہِ چھُ سَمجھُن، یہِ چھُ زانُن۔ اور یُس دیٖن اَنَن وول نبی صلی اللہ علیہ وسلم، تَس مُتعلق چھُ زانُن۔ چھُنہ زانُن؟ گۄڈٕنٮ۪تھ چھُ علم کَرُن یِمَن ترٛٮ۪ن اصوٗلَن ہُنٛد حٲصِل۔ علم کَمیُک چھُ حٲصِل کَرُن؟ یِمَن ترٛٮ۪ن اصوٗلَن ہُنٛد۔ اصوٗل کُس کُس چھُ؟ اصوٗل چھِ اصلُک جمع، یعنی کٕن۔ ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛز کَتھ کَرو، رۄب، یہِ چھُ تمام یِم تہِ، یہِ تہِ رۄبَس مُتعلق چھِ، یی اَتھ منٛز سورُے۔ یی اَتھ منٛز رۄب سُنٛد توحیٖد یی، رۄب سٕنٛدۍ اسماء و صفات یی، ٹھیٖک چھا؟ رۄب سٕنٛدٮ۪ن فرشتن ہُنٛد یی پانے ذِکِر، رۄب سٕنٛدِ یُس تقدیٖر چھُ بنٛدس مُتعلق، یی اَمیُک یی پانے ذِکِر، یی نا؟ رۄبن چھُ ٲخرتُک دۄہ سانہِ خٲطرٕ متعین کوٚرمُت، تَمیُک یی پانے ذِکِر۔ رۄب بیٚیہِ یہِ اَتھ أنٛدۍ أنٛدۍ چھِ دیٖن۔ پتہٕ یہِ تہِ دیٖنس منٛز چھِ، ییٚمہِ سۭتۍ سٲنۍ زندگی بنہِ حیاتٌ طیبہ، تٔمۍ سۭتۍ تَتھ دیٖنس پٮ۪ٹھ زندگی بسر کرنہٕ خٲطرٕ یِم یِم چیٖز چھِ اَسہِ عملاوٕنۍ، تِمن ہُنٛد چھُ زانُن اجمٲلی طور پر۔ اور یِتھَے پٲٹھۍ تَمہِ پتہٕ ییٚمہِ ساتہٕ ژٕ دیٖن زانکھ، پتہٕ چھُے نبی صلی اللہ علیہ وسلمُن تہِ زانُن، تٔمۍ سُنٛد سیٖرتِ مُبارکہ، تٔمۍ سٕنٛز سیٖرتِ طیبہ، پتہٕ تٔمۍ سٕنٛدۍ سُنن، ٹھیٖک چھا؟ کِتھ پٲٹھۍ کوٚر تِمو اَتھ دیٖنَس پٮ۪ٹھ عمل، کِتھ پٲٹھۍ ہیٚچھنٲوُکھ اَتھ دیٖنَس پٮ۪ٹھ عمل کَرٕنۍ، یہِ سورُے زانُن ثلاثۃ الاصوٗل چھُ یی۔ ثلاثۃ الاصوٗل چھُ گۄڈٕنیُک سٹیپ چھُ ثلاثۃ الاصوٗل خٲطرٕ۔ ییٚلہِ ژےٚ سُہ ایگزام چھُے پاس کَرُن، گۄڈٕنیُک چیٖز چھُ، یہِ چھُ گژھُن اُستادَس نِش کٲنٛسہِ پَرنہِ، چھےٚ نا؟ ییٚلہِ تُہۍ سیلبس چھِو رَٹان برونٛہہ کَنہِ، گۄڈٕنٮ۪تھ کیٛاہ چھِو تُہۍ ژھانٛڈان؟ تُہۍ چھِو ژھانٛڈان ساروی کھۄتہٕ اَصٕل کوچِنٛگ سٮ۪نٹَر۔ ژھانٛڈان چھِوا؟ تَوَے دیٖنی اِسلام پَرنہٕ خٲطرٕ چھُ ساروی کھۄتہٕ بیسٹ کوچِنٛگ سٮ۪نٹَر ژھانٛڈُن، ییٚتہِ ژٕ ہیٚچھَکھ، ساروی کھۄتہٕ بیسٹ اُستاد ژھانٛڈُن۔ چھُنہ ژھانٛڈُن؟ ییٚتہِ کالٹی ایجوکیشن مِلہِ۔ ییٚلہِ ژٕ دُنیا خٲطرٕ یوٗتاہ چھُکھ خرٕچ کران، دیٖن خٲطرٕ کیٛاہ چھُکھ خرٕچ کران؟ بس ترٛےٚ سوال چھِ، ییٚمہِ سۭتۍ ژٕ کامیاب گژھکھ۔ گۄڈٕنٮ۪تھ چھُ علم حٲصِل کرُن، أکِس اُستادَس نِش زانُن یا تلمُذ گژھُن، علم حٲصِل کرُن۔ ییٚلہِ ژےٚ اَتھ علم حٲصِل کوٚرُتھ، پَتہٕ چھِ اَتھ پٮ۪ٹھ عمل کَرٕنۍ۔ کٔژ چیٖز گٔے؟ زٕ۔ تَمہِ پَتہٕ چھِ أتھۍ علمَس کُن، أتھۍ عملہِ کُن لُکَن دعوت دِنۍ۔ شۄنٛگُن چھَنہٕ۔ تَمہِ پَتہٕ چھِ، شاباش، اَمِچ دٔلیٖل کیٛاہ چھِ کہِ یِم چیٖز، یِم ژور چیٖز چھِ کَرٕنۍ؟ اَمِچ دٔلیٖل چھِ سورۃ العصر۔ چھُنہ یوٗنُس صٲبُن تۄہہِ پَرنومُت؟ چھُنہ اَتھ منٛز لیٖکھِتھ؟ سورۃ العصر کیٛاہ چھِ وَنان؟ والعصر إن الإنسان۔ اور زمانُک قسم چھُ اللہ تعالیٰ ہاوان کہِ پٔزۍ پٲٹھۍ چھِ اِنسان واریاہَس بٔڑِس خسارَس منٛز۔ گوٚو خسار مطلب گوٚو نا ایگزام منٛز چھُ یہِ فیل۔ وۄنۍ چھُ أمِس ایگزام منٛز پاس گژھُن۔ چھُنہ أمِس ایگزام منٛز پاس گژھُن؟ أمِس کٔژَن سوالَن گژھِ جواب آسُن؟ إلا الذين آمنوا، أمِس گژھِ گۄڈٕ کیٛاہ آسُن؟ کَتھ پٮ۪ٹھ؟ تَسٕنٛدِس دیٖنَس پٮ۪ٹھ، تَسٕنٛدِس رسوٗلَس پٮ۪ٹھ۔ آو پانے یِم ترٛےٚ چیٖز۔ ایٖمان چھُ اجمٲلی طور پر یِمنٕے قبرِ ہٕنٛدٮ۪ن ترٛٮ۪ن سوالَن۔ اور ایٖمان آسہِ توٚتام، یوٚتام علم آسہِ تَمیُک۔ یوٚتام پَے آسہِ، یوٚتام علم آسہِ، توٚتام ما ہٮ۪کَکھ ژٕ کٔرِتھ؟ وعملوا الصالح۔ پَتہٕ چھِ اَتھ علمَس مُطٲبِق عملِ صالح کَرٕنۍ۔ ثلاثۃ الاصوٗل مُطٲبِق عملِ صالح کَرٕنۍ۔ وتواصوا بالحق، پَتہٕ چھِ حقٕچ وصیت کَرٕنۍ، دعوت دِنۍ، اوکُن بُلاوٕنۍ۔ وتواصوا بالصبر، پَتہٕ چھِ أکِس بیٚکِس کیٛاہ کَرٕنۍ؟ صبرٕچ تلقیٖن۔ پانَس تہِ صبرَس پٮ۪ٹھ روزُن، بیٚکِس تہِ صبرَس کُن دعوت، پانَس تہِ حقَس پٮ۪ٹھ روزُن، بیٚکِس تہِ صبرَس، حقَس کُن بُلاوُن۔ سمجھ آوا؟ کَس کَس آیہِ سمجھ؟ یہِ چھِ اِنٹرٛوڈَکشَن ییٚمہِ کِتابہِ ہُنٛد چلان کہِ ثلاثۃ الاصوٗل خٲطرٕ کیٛازِ چھُ سورہ عصرٕے گۄڈٕ آمُت بیان کرنہٕ؟ تَلہٕ سا کیٛازِ؟ چھِنہ؟ نہ، ثلاثۃ الاصول کم چھِ اصل؟ اصل کیٛاہ چھِ ثلاثۃ الاصول؟ ترٛےٚ اصوٗل کم چھِ اصلی؟ قبرِ ہٕنٛدۍ ترٛےٚ سوال۔ قبرِ ہٕنٛدۍ ترٛےٚ سوالن خٲطرٕ، تِمن منٛز پاس گژھنہٕ خٲطرٕ، خسارٕ نِش بچنہٕ خٲطرٕ چھُ سورہ عصر۔ کیٛازِ سورہ عصرسٕے متعلق چھُ امام شافعی رحمہ اللہ سُنٛد مشہوٗر قول۔ کیٛاہ قول چھُ؟ کٲنٛسہِ چھا یاد؟ اگر نہٕ اللہ تعالیٰ ہن سورُے قرآن آسہِ ہے حجت خٲطرٕ اَسہِ کُن سوٗزمُت کِہیٖنۍ، خٲلی آسہِ ہن سورہ عصر کوٚرمُت نازل، یہِ ٲس اَسہِ پٮ۪ٹھ دٔلیٖل قٲیِم کرنہٕ خٲطرٕ اوس یہِ کٲفی۔ کیٛازِ اَتہِ چھُ اللہ تعالیٰ واضح پٲٹھۍ وَنان، یہِ سٲرٕے اِنسٲنیت چھِ خسارَس منٛز، سوائے تِم لُکھ، شاباش، یِمو ایٖمان اوٚن۔ ایٖمان چھِ قبرِ ہٕنٛدۍ ترٛےٚ سوال بیسِک۔ پَتہٕ بیٚیہِ عملِ صالح، اَتھ مُطٲبِق عمل کَرٕنۍ۔ وتواصوا بالحق، حقَس کُن، پانہٕ تہِ حقَس پٮ۪ٹھ روزُن، باقی تہِ بُلاوُن۔ وتواصوا بالصبر، پانہٕ تہِ صبر کَرُن، باقیَن تہِ صبرٕچ دعوت۔ ٹھیٖک چھا؟ تَوَے چھِ فرماوان کہِ یِم ثلاثۃ الاصول خٲطرٕ چھِ اَسہِ گۄڈٕنٮ۪تھٕے، اَسہِ تیٚلہِ گۄڈٕنٮ۪تھٕے المسائل الاربعہ زانٕنۍ۔ گۄڈٕنٮ۪تھ کٕم مسائل الاربعہ چھِ؟ العلم والعمل به والدعوة الیہ والصبر علیہ۔ ژور چیٖز چھِنہ؟ گۄڈٕنٮ۪تھ کیٛاہ چھِ؟ علم۔ ٹھیٖک چھا؟ علم چھُو تۄہہِ پَیی، علم چھِ اَسہِ یِمَن ترٛٮ۪ن چیٖزَن ہُنٛد معرفت۔ تَمہِ پَتہٕ کیٛاہ چھُ دوٚیِم؟ والعمل به، پَتہٕ والدعوة الیہ والصبر علی الاذی فیہ۔ اَتھ منٛز یِم تہِ تکالیٖف یِن، تَتھ پٮ۪ٹھ کیٛاہ کَرُن؟ صبر۔ گۄڈٕنٮ۪تھ چھِ تۄہہِ یَتھ کِتابہِ منٛز پَرُن تیٚلہِ المسائل الاربعہ، یِمَے ژور مسلہٕ۔ تُہۍ وٕچھِو، تۄہہِ آسَن یِم مسائل اربعہ اَتھ منٛز، پَتہٕ آسہِ یِمَن ہٕنٛز دلائل تۄہہِ بیان کٔرمٕتۍ۔ پوٚرمُت چھا یوٗنُس صٲبَس نِش؟ ٹھیٖک چھا؟ تَمہِ پَتہٕ چھُ تۄہہِ پَرُن المسائل الثلاث، ترٛےٚ اَہَم مسلہٕ۔ ییٚلہِ تُہۍ رۄبَس مُتعلق پٔرِو نا، تۄہہِ چھُ رۄبَس مُتعلق ترٛےٚ مسائل ضروٗری پَرٕنۍ۔ رۄف اگر اَتھَس منٛز آسہِ، یہِ لیٖکھِو۔ گۄڈٕنٮ۪تھ چھُ پَرُن المسائل الاربعہ، سورہ عصرٕچِس روشنی منٛز۔ المسائل الاربعہ، چار بنیادی مسائل۔ تُلہ، یہِ نی شوکت صٲبَس فون۔ المسائل الاربعہ۔ تَگہِ لیکھُن کِنہٕ بہٕ لیکھٕ بوڈَس پٮ۪ٹھ پانَے؟ یہِ مارکر چھُ۔ گۄڈٕنٮ۪تھ گژھِ کِتابہِ ہُنٛد سٹرکچر آسُن پَے، کانٹینٹ کیٛاہ چھُ، کانٹینٹ کَمہِ آیہِ چھُ ڈِوایڈ آمُت کرنہٕ، یہِ گژھِ نا پَے آسُن۔ گۄڈٕنٮ۪تھ چھِ بسم اللہ کٔرِتھ وَنو أسۍ، گۄڈٕنٮ۪تھ چھُ آمُت بیان کرنہٕ، شاباش، المسائل الاربعہ، چار بنیادی مسائل۔ کَتھ روشنی منٛز؟ سورۃ العصرچہِ روشنی منٛز چھِ یِم ژور مسلہٕ۔ گۄڈٕنیُک چیٖز یُس ژےٚ کِتابہِ منٛز پَرُن چھُ، سیلبس تھاوَے، بہٕ تھاوَے ژےٚ سیلبس کِتابہِ ہُنٛد ؤنِتھ، یِم چھی ژےٚ زانٕنۍ۔ لاسٹَس چھِ ژےٚ ایٚگزام أتھۍ، ییٚلہِ ژٕ ییٚتہِ الحراہَس منٛز ایٚگزام دِکھ، ژےٚ چھِ ییٚتہِ ایٚگزام۔ ٹھیٖک چھا؟ گۄڈٕنٮ۪تھ کیٛاہ چھِ؟ المسائل الاربعہ۔ اربعہ گٔے ژور، چار بنیادی مسائل۔ اربعہ کیٛاہ گٔے؟ چار بنیادی مسائل۔ دوٚیِم چھی ژےٚ المسائل الثلاث۔ پَتہٕ چھی بیٚیہِ ترٛےٚ مسلہٕ پَرٕنۍ۔ ییٚمہِ ساتہٕ ژٕ مسائل اربعہ پَران روزَکھ، ژےٚ یِنَے بیٚیہِ ترٛےٚ مسلہٕ۔ المسائل الاربع، اربعۃ چھُنہٕ۔ المسائل الثلاث، بیٚیہِ ترٛےٚ مسلہٕ۔ تِم مسلہٕ کیٛاہ چھِ؟ اقسام التوحید۔ تِم چھِ توحیٖدٕکۍ قٕسم۔ کُس کُس چھُ توحیٖدَس قٕسم؟ توحید الربوبیہ، توحید الالوہیہ، توحید الاسماء والصفات۔ پتہٕ آسہِ ترٛیٚیمِس نمبرس پٮ۪ٹھ الاصول الثلاثہ۔ ترٛےٚ بُنیٲدی اصوٗل۔ تِم کیٛاہ چھِ؟ تِم چھِ اسئلۃ القبر۔ اسئلۃ، تِم چھِ قبرِ ہٕنٛدۍ ترٛےٚ سوال۔ ژوٗرِم، ترٛیٚیمِس پٮ۪ٹھ چھِ، ٹھٔہرِو، ٹھٔہرِو اکھ مِنٹ۔ ترٛیٚیمِس پٮ۪ٹھ کٔرۍزیو ییٚتہِ مٮ۪نشَن اہمیت دراسۃ التوحید، اہمیت دراسۃ التوحید، توحید پرنٕچ اہمیت۔ أسۍ کیازِ چھِ توحید پران؟ أسۍ کیازِ چھِ توحید؟ تَلہٕ سا کیازِ چھِ پران أسۍ توحید؟ توحید سۭتی چھِ اسلامس منٛز انسان دٲخل گژھان۔ توحید سۭتی چھِ بچہِ انسان جہنم نِش۔ کَمہِ سۭتۍ؟ چھِنہ؟ اہمیت دراسۃ التوحید۔ ترٛیٚیِم، ژوٗرِم بنہِ اَسہِ الاصول الثلاثہ، یِم قبرِ ہٕنٛدۍ ترٛےٚ سوال چھِ۔ پوٗنٛژِم بنہِ اَمہِ کِتابہِ ہُنٛد، ییٚلہِ أسۍ پرو، الخاتمۃ، تَتھ منٛز آسہِ دُعا وغیرہ مؤلف سُنٛد، نصیحت تہِ آسہِ، دُعا تہِ آسہِ۔ وٕنکیٚس چھِ عرب دُنیاہَس منٛز اَکھ بہتریٖن محنت گژھان، سُہ گوٚو یہِ کہِ یِم متوٗن یِم چھِ شیخ الاسلام محمد بن عبدالوہاب رحمۃ اللہ، متوٗن چھِ یِم، ٹیکسٹ یِم چھِ، یِمَن چھِ حفظ کران۔ کیٛاہ چھِ کران؟ زبٲنی۔ یِم چھِ ورق زٕ ترٛےٚ، اگر تُہۍ ہُتھ پٲٹھۍ وٕچھِو، یہِ چھَنہٕ تیوٗت کینٛہہ۔ یِم چھِ، مثال، القواعد الاربعہ، ژور قواعد، زٕ ترٛےٚ پیج۔ یِتھَے پٲٹھۍ تَمہِ کھۄتہٕ بٔڑٕے پَہَم چھِ المسائل الاربعہ یا الاصول الثلاثہ، تَمہِ پَتہٕ چھِ کشف الشبہات یا اصول الستہ۔ تٔمۍ سٕنٛدۍ لۄکٕٹۍ لۄکٕٹۍ متوٗن چھِ طالب علم، لۄکٕٹۍ لۄکٕٹۍ بَچہِ لۄکچہِ عمرِ منٛز یاد کران۔ اور اَمیُک گژھِ عادت بَناوُن، یِم گژھن یاد کرٕنۍ۔ وۄنۍ ییٚلہِ تۄہہِ وۄنۍ کانٛہہ یَتھ کِتابہِ منٛز کیٛاہ چھُ پَرُن، یُس اَسہِ کِتاب چھِ ثلاثۃ الاصول و ادلتها، و ادلتها۔ ثلاثۃ الاصول و ادلتها، اَتھ منٛز کیٛاہ کیٛاہ چھُ تۄہہِ پَرُن؟ المسائل الاربع، کٔژ مسلہٕ گۄڈٕنٮ۪تھ؟ تِم کَمہِ سوٗرٕ کِس روشنی منٛز؟ پوٚرمُت چھُنا یوٗنُس صٲبَس نِش تۄہہِ؟ ماشاء اللہ۔ دوٚیِم کیٛاہ پَرو أسۍ اِنشاء اللہ تعالیٰ؟ المسائل، اقسام التوحید۔ اقسام التوحیدس منٛز وٲتوا کُنہِ پوینٹس پٮ۪ٹھ تُہۍ؟ عبادت چھُو نا تُہۍ پَران؟ عبادت اقسام چھُو نا پَران؟ اچھا، ٹھیٖک، ٹھیٖک۔ پَتہٕ چھِ تَمہِ پَتہٕ پَران اہمیت دراسۃ التوحید، یعنی why do we study توحید؟ أسۍ کیٛازِ چھِ توحید پَران؟ ٹھیٖک چھا؟ تَلہٕ کانٛہہ ؤنِو مےٚ، أسۍ کیٛازِ چھِ توحید پَران؟ شاباش۔ أسۍ چھِ توحید پَران کہِ بُنیاد چھِ توحیٖدٕے۔ کَمِچ چھِ بُنیاد توحیٖد؟ کِتھ پٲٹھۍ؟ تۄہہِ کُس دٔلیٖل چھو؟ تۄہہِ چھو پرٛٮ۪تھ کانٛہہ کَتھ چھِ دٔلیٖل سان کَرٕنۍ۔ کیٛازِ؟ ثلاثۃ الاصول و ادلتها۔ یِم اصول ثلاثہ پَرَکھ، ژےٚ گژھی پرٛٮ۪تھ کُنہِ چیٖزٕچ دٔلیٖل آسٕنۍ قرآن و سُنت ہٕنٛز پَے۔ ژےٚ کُس دٔلیٖل چھے کہِ توحیٖد چھِ سورُے، سورُے چھُ دارومدار أتھۍ پٮ۪ٹھ؟ ہاں؟ شاباش، ؤنِو، کٔرِو کوٗشِش، کٲشِر پٲٹھی ؤنِو۔ اربعین النووی گۄڈٕنیُک حدیث چھُ کُس ہیوٗ؟ صلی اللہ علیہ وسلم۔ سُہ چھُ دوٚیِم حدیث تَمیُک۔ گۄڈٕنیُک حدیث چھُ انما الاعمال بالنیات۔ چھُنہ؟ یُس سُہ دوٚیِم حدیث چھُ، حدیث جبرائیل، یَتھ ام السنہ چھِ وَنان۔ تَتھ منٛز چھُ جبریل امین علیہ الصلوۃ والسلام سوال کران رسول اللہ صلی اللہ علیہ وسلمس کہِ اخبرنی عن الاسلام۔ بیٹا، توجہ تھٲیِو یوکُن۔ اَسہِ دِیِو اسلامس متعلق۔ گۄڈٕنِچ کَتھ چھِ وَنان، الاسلام ان تشہد ان لا الہ، کہِ ژٕ دِ گۄڈٕنٮ۪تھ گوٲہی کَمہِ چیٖزٕچ؟ اللہ تعالیٰ ہَس وَرٲے چھَنہٕ کٕہٕنۍ تہِ معبوٗدِ۔ گوٚو اسلامٕچ گۄڈٕنِچ فاؤنڈنگ سٹون چھُ، سُہ کُس چھُ؟ لا الہ، یعنی توحید۔ پرٛٮ۪تھ کانٛہہ پیغمبر آو کَمہِ موٗجوٗب سوزنہٕ؟ دلیل، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ۔ اَسہِ سوٗز پرٛٮ۪تھ کُنہِ اُمتَس کُن رسول۔ سورہ نحل، آیت نمبر 36 چھِ یہِ۔ سورہ نحل چھُ 16ہِم سورہ۔ 36ہِم آیت چھِ کہِ اَسہِ سوٗز پرٛٮ۪تھ کُنہِ قومَس کُن اَکھ رسول۔ تٔمۍ سُنٛد مقصد اوس یِہوٚے آسان کہِ لُکَن وَنُن، أَنِ اعْبُدُوا اللَّهَ، سوائے، خٲلی کَرَن لُکھ کَس سٕنٛز بندگی؟ اللہ تعالیٰ سٕنٛز بندگی، اور طاغوت سٕنٛز بندگی نِش بچن۔ طاغوت گوٚو یُس تہِ کانٛہہ اللہ تعالیٰ ہَس ورٲے معبوٗدِ باطل لُکو بنوومُت آسہِ، یا سُہ دعویٰ کرِ، بہٕ چھُس معبوٗد لُکن وَنہِ، پتہٕ چھُ سُہ معبوٗدِ باطلٕے، تٔمۍ سٕنٛز بندگی نِش چھُ بچُن۔ پرٛٮ۪تھ کٲنٛسہِ رۄبس ورٲے یُس تہِ کانٛہہ معبوٗدِ باطل چھُ، یُس تہِ کانٛہہ معبوٗدِ باطل چھُ، رۄبٕے یوت چھُ معبوٗدِ برحق، یُس تہِ کانٛہہ معبوٗدِ باطل چھُ، تٔمۍ سٕنٛز بندگی نِش چھُ بچُن۔ سُہ گوٚو، یی گوٚو لا الہ، یعنی بندگی چھِ کرٕنۍ خٲلی اللہ تعالیٰ سٕنٛز، باقین ہٕنٛز بندگی نِش چھُ دوٗر روزُن۔ یعنی پرٛٮ۪تھ کانٛہہ پیغمبر آو اَمے موٗجوٗب سوزنہٕ، پرٛٮ۪تھ کانٛہہ پیغمبر۔ اور اَمے توحیٖدُک سوال آسہِ گۄڈٕنٮ۪تھ قبرِ منٛز۔ گۄڈٕنیُک سوال کیٛاہ آسہِ؟ من ربک کیٛاہ چھُ؟ ربوبیت، رۄب آسنُک توحیٖدُک گۄڈٕنیُک سوال آسہِ نا؟ یِتھَے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم سفٲرِش کَس مِلہِ؟ شاباش، شاباش۔ ییٚمۍ نہٕ شرک آسہِ کوٚرمُت کِہیٖنۍ، یُس توحیٖدَس پٮ۪ٹھ آسہِ، تٔمِس کَرِ پگاہ رسول اللہ صلی اللہ علیہ وسلم سفٲرِش اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ۔ ییٚمۍ شرک آسہِ کوٚرمُت، تٔمِس سفٲرِش گژھِ نہٕ زٕہٕنۍ۔ مُشرِکَس گژھِ نہٕ سفٲرِش۔ ٹھیٖک چھا؟ اور توحیٖد اگر آسہِ، ژےٚ مِلی امن۔ کیٛاہ مِلہِ؟ دلیل؟ والذین آمنوا ولم یلبسوا ایمانہم بظلم اولئک لہم الامن وہم مہتدون۔ یِمو لُکو ایمان اوٚن، ایمانس سۭتۍ رلووُکھ نہٕ ظُلم کِہیٖنۍ، تِمنٕے یوت چھُ امن، تِمنٕے یوت چھِ ہدایتس پٮ۪ٹھ۔ توجہ تھٲیِو یوکُن۔ یِمو لُکو ایمان اوٚن، ایمانس سۭتۍ کیٛاہ رلووُکھ نہٕ؟ ظُلم کِہیٖنۍ۔ تِمن کیٛاہ چھِ؟ امن، تِمے چھِ ہدایتس پٮ۪ٹھ۔ گوٚو امن تہٕ ہدایت، یہِ چھِ خٲلی تِمن یِمو ایمان اوٚن، ایمانس سۭتۍ رلووُکھ نہٕ ظُلم۔ ایمانس سۭتۍ رلووُکھ نہٕ ظُلم۔ یہِ سورہ عصرس منٛز چھُنہ پران تُہۍ، الا الذین آمنوا۔ ییٚلہِ کٲنٛسہِ الا الذین آمنوا اوٚن، ییٚلہِ ایمان اوٚنُن، خسارٕ نِش بچنہٕ خٲطرٕ ایمان اوٚنُن، مگر ایمانس سۭتۍ چھُنہٕ ظُلم رلاوُن۔ ییٚلہِ آیتِ مبارکہ نازل گٔے، صحابہ گٔے پریشان، فرمووُکھ، اَسہِ منٛز کٔمۍ چھُنہٕ ظُلم کوٚرمُت؟ ظُلم مطلب گوٚو کانٛہہ تہِ گُناہ فی الحال۔ صحابہ سمجھ پرٛٮ۪تھ کٲنٛسہِ چھُ لۄکُٹ بوٚڑ گُناہ کوٚرمُت، لۄکُٹ بوٚڑ ظُلم چھُ پرٛٮ۪تھ کٲنٛسہِ کوٚرمُت۔ پتہٕ ییٚمہِ ساتہٕ یہِ مسلہٕ واتنو صحابہ رسول اللہ صلی اللہ علیہ وسلمن نِش، رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، لیس الامر کذاک، معاملہٕ چھُنہٕ یہِ، معاملہٕ چھُنہٕ یہِ کہِ یہِ تُہۍ چھِو سونٛچان، بلکہِ معاملہٕ چھُ کہِ یُس اللہ تعالیٰ ہن سورہ لقمانس منٛز فرموو، ان الشرک لظلم عظیم، کہِ شرک چھُ ساروی کھۄتہٕ بوٚڑ ظُلم۔ یہِ چھُ تَمہِ کُے ییٚتہِ مُراد، یعنی ایمان اوٚن، ایمانس پتہٕ چھُنہٕ توحیٖدس سۭتۍ کیٛاہ رلاوُن؟ ظُلم۔ ظُلم دٔپِتھ کیٛاہ گوٚو؟ شرک۔ تِمنٕے لوٗکن مِلہِ امن، تِمنٕے لوٗکن مِلہِ۔ اللہ تعالیٰ ہن چھُ امنُک وعدٕ تھوٚومُت توحیٖدس سۭتۍ۔ یتھ جایہِ تہِ توحیٖد آسہِ اصل، تتھ جایہِ آسہِ تیوٗت امن زٔمیٖنس پٮ۪ٹھ۔ یتھ جایہِ یوٗت توحیٖد کم آسہِ، تتھ جایہِ آسہِ تیوٗت فساد۔ تھٲیزیو یاد۔ اور دُنیا چھُ وٕنکیٚس چھُ چشم دیٖد گواہ، یہِ آیت چھُ پُکار پُکار کران، ونان، بہٕ چھُس حق رۄب سٕنٛدِ طرفہٕ۔ چھا؟ روئے زٔمیٖنس پٮ۪ٹھ کتہِ چھِ ساروی کھۄتہٕ زیادٕ توحیٖد؟ بلادِ عربس منٛز، الحمدللہ، چھِنہ؟ ساروی کھۄتہٕ زیادٕ امن کتہِ چھُ؟ کٲشِرٮ۪ن اگر جاب آسہِ ژھانڈُن، یِم کوٚت چھِ گژھان؟ یِمنٕے جایَن کیٛازِ چھِ گژھان؟ اورٕ ہسا چھُ امن۔ اَمہِ ساتہٕ چھُ مانان۔ مگر یہِ آیت چھُ وَنان، ییٚتہِ ایمان آسہِ، ایمانس سۭتۍ ظُلم آسہِ نہٕ کِہیٖنۍ، سُہ جاے کیٛاہ آسیو؟ سُہ آسہِ نا امنہٕ واجِنۍ جاے۔ دٔلیٖل چھِنہ قرآن سُنت منٛز۔ گوٚو، ییٚلہِ اَسہِ گرن منٛز امن چھُ ضوٚرتھ، سوسایٹی منٛز امن ضوٚرتھ، پرٛٮ۪تھ جایہِ امن ضوٚرتھ، اَسہِ کیٛاہ چھُ تیٚلہِ ژھانڈُن؟ توحیٖد۔ گوٚو، امن چھُنہ ساروی کھۄتہٕ بٔڑ بار دولت۔ امن چھِ ساروی کھۄتہٕ بٔڑ بار دولت۔ اگر نہٕ امن آسہِ نا، أسۍ کِتھ پٲٹھۍ کماوو روزگار؟ أسۍ کِتھ پٲٹھۍ بسو پننِس عیالس منٛز؟ اگر انسان خوف آسہِ، یہِ چھُنہ ایڈمِٹ کرُن۔ انسانس آسہِ دِل پریشان، یہِ کرِ کانٛہہ کٲم سیوٚد، یہِ روزِ خاندارنہِ سۭتۍ سیوٚد، یہِ روزِ عیالس سۭتۍ سیوٚد۔ گوٚو، گۄڈٕنِچ پرٛیارٹی کتھ چیٖزس چھِ دِنۍ؟ امنس۔ مگر تحقیق الامن، امن کر مِلہِ؟ توحیٖد سۭتۍ۔ گوٚو، گۄڈٕنیتھ کیٛاہ چھُ دوا، کُس دوا چھُ لُکن دیُن؟ گوٚو، گۄڈٕنیتھ کتھ کُن چھِ لُکھ بُلاوٕنۍ؟ چھِنہ؟ گوٚو، توحیٖد چھِ امنُک سبب۔ اور دُنیاہس منٛز تہِ امن، ٲخرتس منٛز تہِ امن۔ اور جِن تہٕ انسان کیٛازِ آیہِ پٲدٕ کرنہٕ؟ وما خلقت الجن والانس الا لیعبدون، ای لیوحدون۔ امام ابن کثیر فرماوان، جِن تہٕ انسان آیہِ خٲلی اللہ تعالیٰ سٕنٛدِ توحیٖد خٲطرٕ پٲدٕ کرنہٕ۔ کہِ تِم زانن اللہ تعالیٰ چھُ کُن، سُہ چھُ کُن پالن ہار، سُہ چھُ کُل سارے کامہِ کرن وول کائناتس منٛز، اور تسٕنٛز یۄس شوٗبہِ کُن زٲنِتھ سُہ عبادت، تسٕنٛز عبادت کرٕنۍ، تسٕنٛدۍ اسما تہٕ صفات تس منٛز کُن زٲنِتھ، تٔسۍ منٛز خاص زٲنِتھ، تِمن منٛز نہٕ کانٛہہ شریٖک، تِمن منٛز نہٕ کانٛہہ مشابہت، تتھ نہٕ کانٛہہ مثال دِنۍ۔ گوٚو، توحیٖد سۭتۍ چھِ اَسہِ گژھان، گۄڈٕنیتھٕے أسۍ آیہِ پٲدٕ کرنہٕ توحیٖد خٲطرٕ۔ کَمہِ خٲطرٕ؟ أمۍ چھِنہ أنمٕژ سۄ آیت، وما خلقت الجن والانس الا لیعبدون، چھِ أنمٕژ مؤلفن آیت۔ جِن تہٕ اِنسان آیہِ اللہ تعالیٰ سٕنٛزی یٲژ بندگی خٲطرٕ۔ اللہ تعالیٰ سٕنٛز بندگی خٲطرٕ نہٕ کینٛہہ، بلکہِ اللہ تعالیٰ سٕنٛزے یٲژ بندگی خٲطرٕ آیہِ أسۍ پٲدٕ کرنہٕ۔ لیوحدون چھِ اَمِچ تفسیٖر گژھان۔ اور اَتھ چھِ لاسٹَس زیر، اصلی اوس لیعبدوننی۔ ٹھیٖک، گٔے اکھ چیٖز۔ گۄڈٕنیُک گوٚو کہِ اَسہِ چھِ، اگر اللہ تعالیٰ ہن پٲدٕ کٔرۍ، کَمہِ خٲطرٕ کٔرِن؟ اللہ تعالیٰ سٕنٛدِ توحیٖد خٲطرٕ۔ دوٚیِم، اگر ژےٚ امن چھُ ضوٚرَتھ، ژےٚ کیٛاہ چھُے ضوٚرَتھ تیٚلہِ؟ اگر ژےٚ سفٲرِش چھے نبی صلی اللہ علیہ وسلم ضوٚرَتھ، ژےٚ کیٛاہ چھُے ضوٚرَتھ؟ اگر اسلامس منٛز دٲخِل چھُ گژھُن، گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ تٔمۍ صحابین پریاو لا الہ الا اللہ جنگ کِس موقعس پٮ۪ٹھ۔ تۄہہِ چھا بوٗزمُت سُہ حدیث؟ اسامہ بن زید رضی اللہ تعالیٰ عنہ، جنگ اوس چلان، أمۍ ژھُن اکھ نفر جنگس منٛز قتل کٔرِتھ، مگر أمۍ شخصن، یہِ اوس ژلان، یہِ اوس ژلان یہِ نفر، کٲفِر اوس یہِ، یہِ اوس ژلان۔ مگر یُتھُے اسامہ بن زید رضی اللہ تعالیٰ عنہ صحابین، یہِ اوس نبی صلی اللہ علیہ وسلمس ٹوٹھ یہِ صحابی، أمۍ تُل، أمۍ ہیوٚت نا یہِ قتل کرُن، أمۍ پوٚر لا الہ الا اللہ۔ کیٛاہ پوٚرُن؟ لا الہ۔ أمۍ کَمیُک اقرار کوٚر؟ توحیدُک اقرار۔ اسامہ بن زیدن ژھُن یہِ توتہِ قتل کٔرِتھ۔ ییٚلہِ نبی صلی اللہ علیہ وسلم خدمتس منٛز گٔے، اسامہ بن زید رضی اللہ تعالیٰ عنہ فرمو تھیٚکۍ تھیٚکۍ، تٔمۍ حظ پریاو تلوارِ ہٕنٛدِ خوفہٕ لا الہ الا اللہ تہِ، مےٚ حظ مور سُہ۔ رسول اللہ صلی اللہ علیہ وسلم پرو، کیٛاہ فرمو؟ "هل شققت صدره؟" اے اسامہ، ژےٚ ژَٹیٛاتھا تٔمۍ سُنٛد سیٖنہٕ؟ ژےٚ باسے تٔمۍ سۭتۍ تٔمۍ پوٚر خوف سۭتۍ؟ ژےٚ ژَٹیٛاتھا تٔمۍ سُنٛد سیٖنہٕ؟ اور نبی صلی اللہ علیہ وسلم کوٚر یوٗت ڈانٛٹ، یوٗت ناراض گٔے تَمہِ ساتہٕ نبی صلی اللہ علیہ وسلم اسامہ بن زید رضی اللہ تعالیٰ عنہس۔ اسامہ بن زید رضی اللہ تعالیٰ عنہ فرماوان، کاش بہٕ آسہٕ ہا نہٕ اوٚتانۍ مُسلمان گوٚمُت، یعنی یہِ گۄناہ گژھِ ہے مےٚ آسُن کر کوٚرمُت؟ حالتِ کفرس منٛز۔ اور پتہٕ ییٚلہِ اسلام چھُنا پٔتِم سٲری گۄناہ مٹاوان، یوٗت اوس یہِ وُلارٕ گۄناہ، نتہٕ کٔمۍ سۭتۍ پریا تِم کلمہٕ؟ نہ، وٕنیُک تام چھِ 1 مِنٹ برونٛہہ چھُ یہِ قتل، جنگ کران مُسلمان سۭتۍ، نبی صلی اللہ علیہ وسلمس سۭتۍ، مگر 1 مِنٹ پتہٕ چھُ یہِ پران لا الہ، أمۍ سُنٛد خوٗن چھُ أتی حرام گژھان، أمۍ سُنٛد خوٗن ہیٚکہِ نہٕ کانٛہہ بہٲیِتھ، أمۍ سُنٛد مال ہیٚکہِ نہٕ کانٛہہ لوٗٹِتھ۔ یہِ کتھ چھُ ویلیو؟ اگر یہِ نماز پرِ نا أتی، اگر یہِ زکوٰۃ تہٕ حج صدقہٕ لاگہِ نا أتی کرُن، اتھ چھنہٕ اعتبار۔ حج تہِ لاگہِ ہے أتی کرُن، اتھ اوس نہٕ اعتبار، مگر أمۍ سٕنٛدۍ محض لا الہ، أمۍ پرنن بچو یہِ کٔمۍ نِش؟ أمۍ لا الہ الا اللہ دیُت أمِس ویلیو، أمۍ سُنٛد مال جان گوٚو حرام بیٚکِس مُسلمانس پٮ۪ٹھ۔ چھُنہ حدیث؟ مُسلمانس پٮ۪ٹھ چھُ مُسلمان سُنٛد مال، جان، عزت، آبرو سورُے۔ "كل المسلم على المسلم حرام دمه وماله وعرضه۔" مُسلمان سُنٛد پرٛٮ۪تھ کانٛہہ چیٖز چھُ بیٚکِس مُسلمانس پٮ۪ٹھ حرام۔ خوٗن، مال تہٕ عزت، سورُے چھُ حرام۔ یعنی یہِ چھِ سینکٹِٹی چھِ اَتھ بخشمٕژ اِسلامن، تقدس چھُ اَتھ اِسلامن بخشمُت۔ موج کِتھ پٲٹھۍ، أسۍ چھِ وَنان موج چھِ اَسہِ پٮ۪ٹھ حرام، حرام گوٚو مُقدس۔ مسجدِ حرام، حرام گوٚو نہٕ گنٛدٕ۔ پرٛٮ۪تھ ساتہٕ گژھِ نہٕ یہِ معنی نہٕ حرام گوٚو گنٛدٕ، نہ۔ مسجدِ حرام مُقدس، سینکٹِٹی چھِ اَتھ بخشمٕژ اللہ تعالیٰ ہن۔ یِتھَے پٲٹھۍ موج چھِ اَسہِ پٮ۪ٹھ حرام، سینکٹِٹی چھِ أمِس بخشمٕژ۔ یِتھَے پٲٹھۍ چھُ مُسلمان سُنٛد خوٗن، مال، جان، عزت، آبرو، سورُے چھُ بیٚکِس مُسلمانَس پٮ۪ٹھ حرام۔ مگر یہِ مُسلمان خٲلی لا الہ الا اللہ سۭتی چھُ یہِ بَنان حرام، یِتھ پٲٹھۍ حدیث اسامہ بن زیدَس منٛز۔ اسامہ بن زید سُنٛد حدیث یُس مےٚ بیان کوٚر، اَتھ منٛز پوٚر نہٕ أمۍ زیٚوِ سۭتۍ یوت لا الہ الا اللہ، سورُے گوٚو نا أتی حرام۔ کیٛازِ نبی صلی اللہ علیہ وسلم گوٚو صحابیَس واریاہ زیادٕ ناراض اَتھ چیٖزَس پٮ۪ٹھ، ژےٚ کیٛازِ کوٚرتھن یہِ توتہِ قتل؟ کَتھ آیا سمجھ؟ یہِ کَتھ چھُ ویلیو؟ لا الہ الا اللہ، توحیدس۔ یِتھَے پٲٹھۍ چھِ لا الہ الا اللہ ہٕکۍ فضائلو منٛز یہِ فضیلت کہِ لا الہ الا اللہ اگر یہِ صدقہٕ دِل سۭتۍ پَرِ، پَزِ دِل سۭتۍ پَرِ، یہِ گژھِ جنتس دٲخل اگر أمۍ کانٛہہ تہِ عمل آسہِ کٔرمٕژ، اگر أمۍ کانٛہہ تہِ گۄناہ آسہِ کوٚرمُت، "على ما كان فيه من العمل"، أمۍ کانٛہہ تہِ گۄناہ آسہِ ہے کوٚرمُت، أمِس ترٛایہِ اللہ تعالیٰ کَتھ؟ جنتس۔ یہِ چھِ توحیٖدس برکت۔ کَتھ؟ تَوَے چھِ أسۍ کیٛاہ پَران؟ تَوَے گژھِ گۄڈٕنیُک سوال قبرِ منٛز توحیٖدس رِلیٹڈ۔ "من ربك" دٔپِتھ گوٚو توحیٖدس رِلیٹڈ۔ ییٚمہِ ساتہٕ رۄب وضاحت کرو نا أسۍ، رۄب کَس چھِ وَنان، پَتہٕ تُہۍ پانَے سَمجھ یہِ کَمیُک سوال آسہِ۔ اِسلامَس منٛز کر گژھو دٲخِل؟ اِسلام منٛز کر نیرِ اَکھ اِنسان ییٚلہِ اَتھ توحیٖدَس اِنکار چھِ کران؟ مال جان کر چھِ گژھان مُسلمان سُنٛد مُسلمانَس پٮ۪ٹھ حرام؟ ییٚلہِ یہِ توحیٖد پرست چھُ مُسلمان۔ اَکھ اِنسان، اَکھ کٲفِر پَران لا الہ الا اللہ، أمۍ سُنٛد مال جان، عزت، آبرو سورُے چھُ بیٚکِس پٮ۪ٹھ حرام گژھان۔ چھُنہ گژھان؟ سفٲرِش کر مِلہِ أکِس اِنسانَس؟ نبی صلی اللہ علیہ وسلم سفٲرِش کر؟ ییٚلہِ توحیٖد پرست آسہِ۔ پیغمبر کیٛازِ آیہِ سوزنہٕ؟ جِن تہٕ اِنسان کیٛازِ آیہِ پٲدٕ کرنہٕ؟ تُہۍ دِیِو مےٚ رفس پٮ۪ٹھ لیٖکھِتھ پانٛژھ پوینٹ کیٛازِ چھِ توحیٖد۔ مےٚ ووٚن نا أتھۍ پٮ۪ٹھ دِیِو لیٖکھِتھ۔ دِیِو لیٖکھِتھ پانٛژھ پوینٹ کیٛازِ چھِ توحیٖد ضروٗری، أسۍ کیٛازِ چھِ توحیٖد پران۔ مےٚ دۄہرایَم دۄیہِ ترٛیٚیہِ لَٹہِ، بہٕ وٕچھِ کوتاہ چھُو تۄہہِ حٲضِر جواب، کۭتیٛاہ چھُو تۄہہِ دٮ۪ماغ ییٚتی۔ لماذا، شاباش، شاباش، أسۍ کیٛازِ چھِ پران توحیٖد؟ أسۍ کیٛازِ چھِ اَمیُک دراسہ کران؟ أسۍ کیٛازِ چھِ یہِ پران؟ لماذا ندرس التوحيد؟ أسۍ کیٛازِ چھِ توحیٖدُک درس دِوان؟ آ، یِمَن تھٲو مےٚ تھوڑا ایساینمٮ۪نٛٹ۔ نہ، وۄنۍ ووٚن مےٚ، یہِ کٔرِو تُہۍ ییٚتی۔ دٮ۪ماغ لڑٲیِو، لیکھِو پنٛنٮ۪ن الفاظن منٛز۔ مےٚ گژھِ تھوڑا سمجھ یُن، تۄہہِ چھُو دٮ۪ماغَس منٛز بیٖٹھمٕژ کَتھ۔ پنٛنٮ۪ن الفاظن منٛز لیکھِو۔ اگر تۄہہِ یِم پانٛژھ پوینٹ تٔگۍ نا وَنٕنۍ اَصٕل پٲٹھۍ، گوٚو تُہۍ خطیٖب، گوٚو تُہۍ سِلیکٹ خطیٖب، گوٚو نا؟ یُس یوٗنُس صٲبُن چھُنہ پَرنومُت، سُہ چھُ ٹھیٖک، سُہ چھُ تٔتھۍ پٮ۪ٹھ چھُ اَسہِ روزُن۔ تہٕ بہٕ کَرٕ تھوڑا رِوایز کانٛہہ کانٛہہ پوینٹ۔ چھُنہ رِوِجن گژھان اَمہِ سۭتۍ؟ بیٚیہِ وٕچھو کِتاب، یہِ تھٲیزِ لیٖکھِتھ تہٕ کِتاب کیٛاہ آسہِ، کِتابہِ منٛز چھُ اَسہِ یی پَرُن۔ أکیٛاہ یہِ پوٚر اَسہِ فی الحال، آز پوٚر اَسہِ أکیٛاہ یہِ ترٛیٚیِم۔ یہِ ووٚن مےٚ گۄڈٕنِکسٕے منٛز، تاکہِ تۄہہِ یہِ ٹاپِک کِتابہِ ہٕنٛز اہمیت سَمجھ اَمہِ سۭتۍ۔ کِتابہِ منٛز چھِ أتھۍ پٮ۪ٹھ محنت۔ اَمہِ علاوٕ تہِ چھُ تہٕ اَتھ پٮ۪ٹھ تہِ چھُ فوکس واریاہ۔ ماشاء اللہ، بہت اچھا۔ دلائل أنۍ زِ لیٖکھِتھ۔ ییٚلہِ جنگ آسہِ نا کَرُن، جنگ ہا مُسلمانَس، سُہ کَس سۭتۍ چھِ گژھان؟ کٲفرَس سۭتۍ چھِنہ گژھان؟ یہِ اوس توحیٖدی کہِ ییٚمہِ کہِ وجہ سۭتۍ ابو جہل، ابو لہب سُنٛد خوٗن گوٚو حلال۔ یہِ اوس کٔمہِ سۭتۍ؟ توحیٖد اوس نہٕ ابو جہل سُنٛد، ابو لہب سُنٛد، تِمن سۭتۍ کیٛاہ گوٚو؟ جنگ۔ اور سُہ کُس توحیٖد اوس نہٕ تِمن منٛز، یہِ ؤنۍزیو مےٚ تُہۍ۔ توحیٖدُک ترٛےٚ قٕسم چھِنہ؟ توحیٖدُک کُس ہیوٗ قٕسم اوس نہٕ کُفارِ مکان منٛز کہِ تِمن سۭتۍ پیوٚو جنگِ بدر، جنگِ اُحد کَرُن؟ کُس ہیوٗ قٕسم اوس نہٕ توحیٖدُک؟ ہاں؟ نہ، یہِ پٔرۍزیو تُہۍ اَصٕل پٲٹھۍ، ٹھیٖک چھا؟ یَتھ منٛز چھُنہ اَسہِ، سُہ چھُ اَسہِ یَتھ منٛز تہِ پَرُن، اِنشاء اللہ تعالیٰ، برٛونٛہہ کُن تہِ پَرُن۔